يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تبارك وتعالى في القرآن العظيم: أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا اذكروا نعمة الله عليكم إذ جاءتكم جنود فأرسلنا عليهم ريحا وجنودا لم تروها وكان الله بما تعملون بصيرا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم أعز الإسلام والمسلمين، وأذل الكفر والكافرين، وأذل الشرك والمشركين، وأذل اليهود والنصارى يا أكرم الأكرمين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. دِل چھُم سٮ۪ٹھاہ بے تاب، وٕچھِ ہا بہٕ رویے جناب۔ دِل چھُم سٮ۪ٹھاہ بے تاب، وٕچھِ ہا بہٕ رویے جناب۔ ژلہِ ہٮ۪م مےٚ جگرس حباب، وٕچھِ ہا بہٕ رویے جناب۔ ژلہِ ہٮ۪م مےٚ جگرس حباب، وٕچھِ ہا بہٕ رویے جناب۔ کس ون أنٛدرِم دٲدی، غمو مےٚ کوٚر حملہٕ دی۔ کس ون أنٛدرِم دٲدی، غمو مےٚ کوٚر حملہٕ دی۔ گۄناہن ہُنٛد آم سہلاب، وٕچھِ ہا بہٕ رویے جناب۔ ژلہِ ہٮ۪م مےٚ جگرس حباب، وٕچھِ ہا بہٕ رویے جناب۔ آوُر کوٚرنس نفسن، راتھ دۄہ چھُس منٛز فِکرن۔ آوُر کوٚرنس نفسن، راتھ دۄہ چھُس منٛز فِکرن۔ ژلنم مےٚ سٲری عذاب، وٕچھِ ہا بہٕ رویے جناب۔ ژلنم مےٚ سٲری عذاب، وٕچھِ ہا بہٕ رویے جناب۔ ژلہِ ہٮ۪م مےٚ جگرس حباب، وٕچھِ ہا بہٕ رویے جناب۔ یار دوست اولاد سٲری، یِم بے وفا چھِ سٲری۔ یار دوست اولاد سٲری، یِم بے وفا چھِ سٲری۔ ژٕے چھُکھ میونُے جواب، وٕچھِ ہا بہٕ رویے جناب۔ ژٕے چھُکھ میونُے جواب، وٕچھِ ہا بہٕ رویے جناب۔ دِل چھُم سٮ۪ٹھاہ بے تاب، وٕچھِ ہا بہٕ رویے جناب۔ بے شمار حمد و ثنا، شکر و صفاس، بزرگی، برتری رب کائناتس حق، ییٚمۍ اللہ تعالیٰ ہن أسۍ اسلام کہِ نوٗرٕ سۭتۍ منور کٔرۍ، ایمان کہِ نوٗرٕ سۭتۍ منور کٔرۍ۔ أمِس رۄبس چھُنہٕ کانٛہہ شریٖک، لا شریٖک چھُ حضرت اللہ جل شانہ جل ذکرہ۔ درود و سلام ٲسِن ییٚمہِ مجلس ہٕنٛدِ طرفہٕ امام اعظم، امام کائنات، سرور کائنات، سید الاولین والآخرین جناب محمد رسول اللہ صلی اللہ علیہ وسلم آس۔ حمد و ثنا تہٕ درود و سلام پتہٕ اللہ تعالیٰ ہن چھِ أسۍ پرٛٮ۪تھ لحاظ ممتاز بنٲومٕتۍ۔ اللہ تعالیٰ ہن چھِ أسۍ واریاہو نعمتو سۭتۍ مالا مال کٔرمٕتۍ۔ اللہ تعالیٰ سٕنٛدۍ چھِ تمام انسانیتس پٮ۪ٹھ بالعموم اور مسلمانن پٮ۪ٹھ بالخصوص واریاہ احسان۔ یِمن احسانن، یِمن نعمتن ہُنٛد شُمار ہیٚکہِ نہٕ اکھ انسان گرٛنٛز اندر أنِتھ۔ ییٚلہِ اللہ تعالیٰ اسہِ مہربان گوٚو، یہِ ربِ کائناتن اسہِ ساروی کھۄتہٕ بٔڑ دولت کٔر عطا، سُہ گوٚو اسلام۔ ییٚمہِ دولت نِش واریاہ لوٗکھ تمہِ وِزِ روٗدۍ بدقسمتی اندر، ییٚمہِ ساتہٕ یہِ اسلام اوس پیش کران مکس تہٕ مدینس اندر، تُہنٛدِ تہٕ میانہِ دِلُک قرار، چشمن ہُنٛد شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یہِ اسلام لٔبِتھ، یہِ اسلامٕچ نعمت لٔبِتھ، اسہِ مسلمانن پزِ اللہ تعالیٰ سُنٛد تقویٰ کرُن اختیار، حقیقی مسلمان بنُن، اعمال صالحات کرنہِ۔ ییٚمہِ ساتہٕ أسۍ قرآن مجیدُک مطالعہ چھِ کران، اللہ تعالیٰ چھُ واریاہن جاین اعمالن ہُنٛد تذکرٕ کٔرِتھ یہِ ونان، مےٚ چھُنہٕ تُہُنٛد عمل ضروٗرت، مےٚ چھُنہٕ تُہُنٛد خوٗن ضروٗرت، مےٚ چھُ ضروٗرت تُہُنٛد تقویٰ، تُہٕنٛز پرہیزگٲری۔ اور اوے کوٚر قرآن مجید کِس سورۃ الحجراتس اندر ربن بیان، یُس قرآن مجیدُک سورہ نمبر 51، آیت نمبر 13س اندر رب کرن بیان، تمام انسانن مخاطب کٔرِتھ، یا ایھا الناس، اے لوٗکو، مسلمان چھا، غیر مسلم چھا؟ لفظ ناسس اندر گژھن سٲری شُمار، یِم لۄکٕٹۍ چھا، بٔڑۍ چھا، بُزرگ چھا، ماجہِ چھا، ہمشیرٕ چھا؟ یا ایھا الناس، اے لوٗکو، اے میانیو بندو، انا خلقناکم من ذکر و انثی۔ رب فرماوان، مے کٔرمیو تُہۍ پٲدٕ أکِس مردس تہٕ أکِس مستورات نِش، یعنی آدم علیہ الصلوۃ والسلامس نِش، حضرت حوا علیہا السلامس نِش۔ یعنی تُہۍ چھِو الگ وٕنکیٚنس پنٕنۍ ذات دِوان پیش کٔرِتھ، مگر اصل چھِ تُہنٛز حضرت آدم علیہ السلام، حضرت حوا علیہا السلام۔ مطلب گوٚو، کٲنٛسہِ انسانس چھُنہٕ فخر کرنٕچ ضروٗرت۔ یہِ چھُنہٕ فخرٕچ کتھ، بہٕ چھُس عربس منٛز روزن وول، یہِ چھُ عجمُک مسلمان، یہِ چھُ شمالُک، یہِ چھُ جنوٗبُک۔ رب فرماوان، تُہنٛز اصل چھِ اکوے، تُہنٛز بُنیاد چھِ اکوے، مگر رب فرماوان، وجعلناکم شعوبا وقبائل لتعارفوا۔ مگر اللہ تعالیٰ ہن بنٲیِو تُہۍ قبیلہٕ وٲلۍ، الگ الگ قبیلہٕ بنیو۔ اکھ بنیو ڈار، بیاکھ بنیو وانی، بیاکھ بنیو رٲتھٕر، بیاکھ بنیو بٹ، واریاہ زٲژ کائناتس اندر۔ اصل چھُ آدم علیہ الصلوۃ والسلام، بُنیاد چھِ اکوے، اتھ بُنیادِ چھِ امہِ پتہٕ لنجہِ واریاہ۔ یہِ چھُ کُل اکوے، اکے کُلیُک پھل، مگر یہِ پھل چھُ واریاہ۔ رب فرماوان، قبیلہٕ وٲلۍ بنیو، الگ الگ ذات بنے۔ امہِ موٗجوٗب لتعارفوا، تاکہِ تۄہہِ روزِ زان پہچان۔ اے، یہِ گوٚو منظور صٲب، یہِ حض چھُے ڈار قبیٖلُک۔ ہے، یہِ گوٚو غلام احمد، یہِ حض چھُے وانی قبیٖلُک، یہِ حض چھُے شاہ، یہِ حض چھُ فلٲنہِ خاندانُک۔ کمہِ موٗجوٗب؟ فخر کرنہٕ خٲطرٕ نہٕ کینٛہہ، حسب نسب دِکھاونہٕ خٲطرٕ نہٕ کینٛہہ۔ نہ حض، أسۍ چھِ شاہ، نہ حض، اَسہِ کتہِ لگہِ رِشتہٕ؟ فلٲنۍ چیٖز، فستٲنۍ چیٖز۔ اور فرماوان، یہِ اوس نہٕ امہِ موٗجوٗب۔ کمہِ خٲطرٕ اوس؟ لِتَعارَفُوا، تاکہِ تۄہہِ روزِ پانہٕ ؤنۍ تعارف، زان پہچان۔ اور فرمان، "إِنَّ أَكْرَمَكُمْ عِندَ اللَّهِ أَتْقَاكُمْ"۔ بے شک چھُ ربس نزدیٖک ساروی کھۄتہٕ باعزت، اکرام وول، عزت وول سُہ انسان، ییٚمہِ سٕنٛدِس دِلس منٛز تقویٰ آسہِ، یا رسول اللہ صلی اللہ علیہ وسلم۔ سُہ ٲسۍتن پتہٕ حبشُک بلال رضی اللہ تعالیٰ، ییٚمِس بعض اوقاتن اندر پام ٲس دِنہٕ یِوان، ہے، یہِ چھُ کرٛہنہِ ژَمہِ ہُنٛد انسان، مگر رۄب اوسُس مہربان، مگر دِلس اندر اوسُس تقویٰ، اور أمِس دیُت شرف ربِ کائناتن۔ یہِ بنیو کائناتس اندر سُہ شخص ییٚمِس لقب میوٗل تاریخس اندر، یہِ گوٚو مؤذن رسول صلی اللہ علیہ وسلم۔ اگرچہ ژمہِ کِنۍ اوس کمزور بلال رضی اللہ تعالیٰ عنہ، غٲر ٲسۍ پامہٕ دِوان۔ مکیو ووٚن، "أسۍ حض بوزو تُہنٛز دعوت، أسۍ یِمہٕ ہاو تُہنٛزِ مجلس منٛز، مگر اتہِ چھُنہ بلال رضی اللہ تعالیٰ، اتہِ چھُ سعد بن ابی وقاص، اتہِ چھُ عبداللہ ابن مسعود، یُس کمزور رضی اللہ تعالیٰ عنہم اجمعین۔ أسۍ حض یِمہٕ ہاو، مگر یِم گژھن نہٕ آسٕنۍ کینٛہہ۔ یہِ چھُنہٕ سٲنِس سٹیٹس سۭتۍ، سون سٹیٹس چھُ ہیوٚر۔ یِم چھِ بٔنمہِ لیولہِ ہٕنٛدۍ مسلمان۔ أسۍ حض بوزو، أسۍ حض یِمو تُہنٛدِس خدمتس اندر۔" رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس دِلہِ مُبارکس اندر تہِ گٔیاو خیال، بلالن چھُ اوٚنمُت ایمان، سعد بن ابی وقاصن چھُ اوٚنمُت ایمان رضی اللہ عنہما، یِمو صحابو چھُ مونمُت۔ اگر یِمن مکین رئیسن فکرِ ترِ، اسلامس میلہِ قوت، اسلامس میلہِ طاقت۔ مگر رۄب اعلان کرن، رۄب سوزن فوراً جبریل امین علیہ الصلوۃ والسلام، "واصبر نفسك مع الذين يدعون ربهم بالغداة والعشي يريدون وجهه"۔ محض بامبر یا رسول اللہ صلی اللہ علیہ وسلم، پنٕنۍ ذاتِ مبارک کرناوُن قرار، تِم ساتھی رٹُکھ پانس قریب، یِم صُبحن تہٕ شامن چھِ یِوان، غرض چھُکھ آسان، اسہِ گژھِ رٲضۍ گژھُن پروردگار۔ محض روز یِمن رئیسن پتہٕ۔ تۄہہِ چھُو دعوت دِنۍ، کُس مانہِ تہٕ کُس نہٕ مانہِ، یہِ چھُنہٕ تۄہہِ تام۔ تۄہہِ نہ حض چھُنہٕ امیُک حساب۔ دعوت چھِ داعیس دِنۍ، ییٚمِس پتہٕ مانُن آسہِ سُہ مانہِ، یُس نہٕ مانہِ تہٕ اللہ تعالیٰ ہس حوالہٕ۔ تٔمِس سۭتۍ کیٛاہ معاملہٕ آسہِ سُہ کرِ پانے ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ اللہ تعالیٰ فرماوان، "إن أكرمكم عند الله أتقاكم"۔ ربس نزدیک چھُ باعزت سُہ انسان ییٚمہِ سٕنٛدِس دِلس منٛز تقویٰ آسہِ، پرہیزگٲری آسہِ۔ اور اللہ تعالیٰ سٕنٛدِس دربارس اندر چھُ معیار، سُہ گوٚو تقویٰ۔ بوٚڑ مکان، رٕژ سوٲرۍ اگر آسہِ، یہِ انسان چھُ خوش قسمت انسان، مگر یِم چھِنہٕ معیار حقٕکۍ کینٛہہ۔ مےٚ کٔرۍزیو معاف۔ یہِ چھُنہٕ معیار، أمِس چھُ رُت مکان، یِہوٚے آسہِ پٔزیور۔ أمِس چھِ رٕژ سوٲرۍ، یِہوٚے آسہِ پٔزیور۔ أمِس چھُ رُت لباس، یِہوٚے آسہِ پٔزیور۔ بعض اوقاتن اندر آسہِ رۄب سٕنٛدِس دربارس اندر سُے باعزت انسان، یُس بوٗٹس آسہِ پٲلِش کران، یُس سڑکہِ آسہِ ڈُوان، یُس سکوٗلس آسہِ ڈُوان، رب فرماوان، "ان اکرمکم عند اللہ اتقاکم۔" اوے پزِ اسہِ تہِ اللہ تعالیٰ سُنٛد تقویٰ اختیار، اسہِ تہِ پزِ رب سُنٛد تقویٰ کرُن اختیار، تاکہ ییٚمہِ ساتہٕ أسۍ قیامس دۄہ رب العالمین سٕنٛدِس دربارس اندر گژھو، اسہِ گژھِ اللہ تعالیٰ جنتس اندر کرُن جاے۔ ربا، یہِ جماعت تھٲیزن جنتین اندر، سانن والدینن کٔرزِ جنت عطا۔ آمین یا رب العالمین۔ آز چھِ أسۍ سُہ پیغام مانان یُس قریباً 1450 ؤری برونٛہہ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر واریاہ ٲسۍ تِم یِم برونٛہہ کنہِ ٲسۍ آسان۔ یہِ تۄہہِ پٔتمِس خطبس اندر تہِ بوٗزوٕ، یِم کوٗشش ٲسۍ کران، یِم ہر کانٛہہ لمحات تہٕ لحظہ ٲسۍ یتھ اندر گُزاران، أسۍ واتناوو تکلیف رسول اکرمس صلی اللہ علیہ وسلم ہس۔ اتھ مقابل ٲس بیاکھ جماعت، یِم بار بار ٲسۍ ونان، "بأبی انت و امی یا رسول اللہ۔" لوٚگ یہِ حض سون مول موج بلاے، أسۍ حض کرو زُو قربان، أسۍ حض کرو مال قربان، أسۍ حض کرو اولاد قربان تُہنٛدِس مشنس، تُہنٛدِس پیغامس، تُہنٛدِس منہجس یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر واریاہ بدقسمت ٲسۍ تِم تہِ، یِم کوٗشش ٲسۍ کران، أسۍ واتناوو تکلیف محمد رسول اللہ صلی اللہ علیہ وسلمس۔ مگر یاد تھٲیزیو مسلمانو، یِمٕے بنے تِم شخص یِمن امہِ پتہٕ بد دعا کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم گٔے بد دعاہٕکۍ شکار، یِم گٔے جہنم بُزِم انسان، یِمو مخالفت کٔر، یِمو نافرمانی کٔر امام اعظم، امام کائنات محمد رسول اللہ صلی اللہ علیہ وسلم۔ پٔتمِس خطبس اندر بوٗزوٕ تۄہہِ ہنا تِمن اشخاصن متعلق، یِمن بد دعا کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور کینٛہہ چھِ تِم یِمن بد دعا کوٚر، یِم اَمِکۍ مرتکب گٔے، یِمن بد دعا کوٚر رسول اکرمن صلی اللہ علیہ وسلمن، یِمن لعنت کٔر محمد رسول اللہ صلی اللہ علیہ وسلمن۔ یِمن اندر چھُ اکھ شخص سُہ تہِ ییٚمِس بد دعا آو کرنہٕ، سُہ گوٚو ظٲلم حکمران۔ حکمران یا زیُٹھ امام، مسجد ہُنٛد امام، محلُک امام، گریُک زیُٹھ، اگر یہِ تہِ ظٲلم بنیو، أمِس تہِ کوٚر بد دعا محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحیح مسلم کتاب الامارہ کہِ حوالہٕ عبد الرحمن بن شماسہ کرن روایت، فرماوان، دۄہا بنیو، بہٕ آوُس اُمت چہِ ماجہِ نِش عائشہ صدیقہ رضی اللہ تعالیٰ عنہاس نِش۔ امہِ پتہٕ لوٚگُس عرض کرنہِ، اے اُمتٕچ موج عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، مےٚ چھُ عرض کرُن کینٛہہ۔ یہِ ونہِ ہے یورٕ، مگر عائشہ لٔگِس فرماونہِ رضی اللہ تعالیٰ عنہا، فرمونس، ممن انت، ژٕ کٕمو اندر چھُکھ؟ یعنی ژٕ کتیُک؟ فقلت رجل من اہل مصر۔ مےٚ کوٚر عرض، بہٕ حض چھُس مصرُک اکھ شخصا۔ اے اُمتٕچ موج عائشہ رضی اللہ تعالیٰ عنہا، فقالت، كيف كان صاحبكم لكم في غزاتكم هذه؟ اُمتٕچ موج لٔجِس وننہِ، اے مصرٕکۍ روزن والہِ، یُس تۄہہِ امیر، یُس تۄہہِ زیُٹھ، سُہ کیُتھ رویہ کران تۄہہِ سۭتۍ غزواتن اندر؟ سُہ کیُتھ پیش یِوان تۄہہِ سۭتۍ؟ فقال، ما نقمنا منه شيئا۔ دپان، مےٚ کوٚر عرض، اسہِ نہ حض لٔب کٕہٕنۍ کمزوری تٔمِس منٛز، اسہِ نہ حض لٔب کٕہٕنۍ کمزوری۔ إن كان ليموت للرجل منا بعير فيعطيه البعير۔ یہِ لوٚگ وننہِ، ہرگاہ کٲنٛسہِ اوٗنٹ چھُ مران، ہرگاہ کٲنٛسہِ اسہِ منٛز اوٗنٹ چھُ ماران، سون امیر، سون زیُٹھ، سون حکمران چھُ تٔمِس اوٗنٹ دِوان۔ غور کٔرۍزیو حدیث مبارکس۔ والعبد فيعطيه العبد۔ ہرگاہ کٲنٛسہِ غلام مرِ، ژلہِ، أمِس چھُ غلام بدل غلام دِوان۔ أمِس چھُ غلام بدل غلام کران عطا۔ ويحتاج إلى النفقة فيعطيه النفقة۔ ہرگاہ کٲنٛسہِ مالٕچ ضروٗرت، ہرگاہ کانٛہہ آسان مفلوک الحال، أمِس چھُ سون امیر کران مدد، أمِس چھُ کران مال عطا۔ امام سٕنٛز خوٗبی کران یہِ شخص بیان۔ امام سٕنٛز، زِٹھۍ سٕنٛز خوٗبی کران بیان۔ اُمتٕچ موج عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کران بیان۔ فرمونس، أما إنه لا يمنعني الذي فعل في محمد بن أبي بكر أخي۔ عائشہ رضی اللہ تعالیٰ عنہا کران بیان، مےٚ ہیٚکہِ نہٕ سُہ معاملہٕ رُکٲیِتھ یہِ حدیث بیان کرنہٕ نِش، یُس پیش آو میٲنِس بٲیِس محمد بن ابی بکرس سۭتۍ رضی اللہ تعالیٰ۔ أمِس اوس بوے، تٔمِس اوس ناو محمد بن ابی بکر رضی اللہ عنہ۔ کیٛاہ؟ أن أخبرك ما سمعت من رسول الله صلی اللہ علیہ وسلم۔ دَپنَس، مےٚ بوٗز پننیو گوشے مبارکو فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ کتہِ حض؟ يقول في بيتي هذا۔ فرمونس، ییٚتھۍ گرس منٛز فرمو رسول اکرمن صلی اللہ علیہ وسلم۔ وٕچھِو امانت دٲری۔ اُمتٕچ موج ہیٚکہِ ہا یہِ تہِ ؤنِتھ، بیان کوٚر رسول اکرمن صلی اللہ علیہ وسلم۔ دوٚپنس، نہ، ییٚتھۍ گرس اندر بوٗز مےٚ پننیو گوشے مبارکو فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ فرمووُکھ؟ اللهم من ولي من أمر أمتي شيئا فشق عليهم فاشفق عليه۔ اُمتٕچ موج کران بیان، فرماوان، دعا کوٚر رسول اللہ صلی اللہ علیہ وسلم، اے میانہِ ربا، میٲنِس اُمتس اندر ییٚمِس ولایت دِنہٕ آے، ییٚمِس زِشر دِنہٕ آو، امہِ پتہٕ کٔر أمۍ یِمن سۭتۍ سختی، امہِ پتہٕ کٔر أمۍ پننِس رعایاہس سۭتۍ سختی۔ یِم أمِس انڈر ٲسۍ، یِمن سۭتۍ آو سختی سان پیش۔ دعا چھُ کران محمد رسول اللہ صلی اللہ علیہ وسلم، اے میانہِ ربا، بہٕ چھُسے چانہِ دربارٕ منگان، فاشقق علیہ، أمِس بندس پٮ۪ٹھ کٔرۍ زِ ژٕ سختی۔ یہِ کوٚر بد دعا رسول اکرمن صلی اللہ علیہ وسلم۔ مگر فرمووُکھ، ومن ولي من أمر أمتي شيئا فرفق بهم فارفق به۔ اے میانہِ ربا، یہِ دعا تہِ چھُ منگان امام اعظم، امام کائنات محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ چھُسے منگان چانہِ دربار، میانہِ اُمت اندر أمِس زِشر دِنہٕ آو، یہِ زیُٹھ بناونہٕ آو، امہِ پتہٕ کٔر أمۍ پننِس رعایاہس سۭتۍ نرمی۔ بہٕ چھُسے چانہِ دربارٕ منگان، أمِس خٲطرٕ بٔنۍ زِ ژٕ تہِ نرم۔ اللہ اکبر۔ یہِ چھُ دعا موٚنگمُت رسول اکرمن صلی اللہ علیہ وسلم۔ لہذا پزِ مٲلِس ماجہِ اولادن خٲطرٕ نرم روزُن۔ لہذا پزِ انصافس ہیٚنۍ کٲم، عدل کرُن پننِس عیالس سۭتۍ، پننِس رعایاہس سۭتۍ۔ بیان کرن عبید اللہ بن زیاد، معقل بن یسار رضی اللہ تعالی عنہ فرماوان، بہٕ گوس یِمن عیادت کرنہٕ خٲطرٕ، یِم لٔگۍ یِم فرماونہِ۔ کیٛاہ لٔگۍ فرماونہِ؟ إني محدثك حديثا سمعته من رسول الله۔ بہٕ کرے ژےٚ حدیث بیان، یُس حدیث مےٚ بوٗزمُت رسول اکرم صلی اللہ علیہ وسلم نِش۔ لو علمت أن لي حياة ما حدثتك۔ ہرگاہ مےٚ پتہ آسہِ ہے مےٚ چھُ زِندٕ روزُن واریاہس کالس، تیٚلہِ کرہاے نہٕ تان یہِ حدیث بیان، تیٚلہِ ونہاے نہٕ یہِ حدیث۔ اگر مےٚ زندگی ہٕنٛز آسہِ ہے پتہ، یہِ کٔمِس روٗز پتہ؟ زندگی کٔمِس بنے وفادار؟ زندگی چھُ اکہِ نتہٕ اکہِ دۄہ موتس سۭتۍ ملاقات۔ کر آسہِ کرُن، یہِ چھَنہٕ تۄہہِ تہٕ مےٚ پتہ۔ أسۍ آیہِ اسلام آباد پٮ۪ٹھ، اَسہِ چھُنہٕ معلوٗم واپس واتوا نہ واتوا۔ محافظ بٔنِن پروردگار، حفاظت کٔرِن پروردگار، عمرِ کٔرِن برکت پروردگار، مگر عمر کٔرِن فرمانبردٲری ہٕنٛز عطا پروردگار۔ آمین یا رب العالمین۔ یہِ چھُنہٕ معلوٗم موتس سۭتۍ کر آسہِ ملاقات کرُن۔ اوے چھُ اکھ عربی شٲعر لیکھان، دپان، اگر زندگی آسہِ ہے کٲنٛسہِ روزوٕنۍ، تیٚلہِ ٲس ساروی کھۄتہٕ بہتریٖن ذات محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر تاریخ چھِ گواہ، مگر تاریخٕکۍ اوراق چھِ لیکھِتھ، 63 ؤری تہٕ 4 دۄہ اوس عمرِ مبارک رسول اکرم صلی اللہ علیہ وسلمس، ییٚمہِ ساتہٕ حجرۂ عائشہ ہس منٛز سینۂ مبارکس سۭتۍ سرِ مبارک ترٲیِتھ انتقال گوٚو کران تُہنٛدِ تہٕ میانہِ دِلُک قرار محمد رسول اللہ صلی اللہ علیہ وسلم۔ دُنیا چھُ ترٛاوُن اَسہِ سارنٕے، بُزرگن، جوانن، بچن، کر آسہِ نیرُن تہِ چھَنہٕ پتہ، اَسہِ چھَنہٕ پتہ۔ مگر یہِ تہِ صحابی تہِ یی ونان، اگر مےٚ پتہ آسہِ ہے زندگی ہٕنٛز، تانۍ کرہاے نہٕ یہِ حدیث بیان۔ مگر انی سمعت رسول اللہ صلی اللہ علیہ وسلم یقول، مےٚ بوٗز فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ کوٚرُکھ بیان؟ فرمووُکھ، ما من عبد یسترعیہ اللہ رعیۃ یموت یوم یموت وہو غاش لرعیتہ۔ رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان سُنہری الفاظ، سۄنہٕ سٕنٛدِ قلمہٕ سۭتۍ لیکھٕنۍ لایق الفاظ۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، ما من عبد یسترعیہ اللہ رعیۃ، کانٛہہ سُہ بندٕ رب العالمین سُنٛد، ییٚمِس زِچھر دِنہٕ آو، عیالُک، مسجدِ ہُنٛد، محلُک، بستی ہُنٛد، ییٚمِس یُس زِچھر دِنہٕ آو، امہِ پتہٕ یموت یوم یموت وہو غاش لرعیتہ۔ فرمووُکھ، یہِ بندٕ گُزریو، أمۍ کوٚر موتس سۭتۍ ملاقات، مگر أمۍ سٕنٛز زندگی درٛایہِ، أمۍ ٲس دھوکہٕ بٲزی کٔرمٕژ عیالس سۭتۍ، أمۍ ٲس دھوکہٕ بٲزی کٔرمٕژ رعایاہس سۭتۍ، أمۍ ٲس ظلم و زیادتی کٔرمٕژ رعایاہس سۭتۍ۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم ہو، فرمووُکھ، الا حرم اللہ علیہ الجنہ، سوائے چھُنہٕ أمِس کِہیٖنۍ، أمِس کوٚر جنت حرام ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ عیال گژھِ نہٕ ضایع کرُن۔ زِچھر آو دِنہٕ، خاندار ییٚلہِ آے، نہ حظ مول حظ گُزریو، لۄکٹُے حظ بنیوس گرِ خاندار۔ اللہ تعالیٰ کٔرِنَے حفاظت، مگر اتھ عیالس سۭتۍ کر انصاف۔ ییٚتہِ ووٚن مٲلۍ عیالس سۭتۍ گوٚو انصاف، کوٗر نژناوٕنۍ، کوٗر ڈسکو کرناوٕنۍ۔ ییٚتہِ کرنوو مٲلۍ اولاد ڈسکوٕے یوت۔ أمِس ووٚنُکھ قرآن پرناوُن، دَپان، وَلہٕ تَتھ چھَس فرصتٕے۔ أمِس چھُ MBBS کَرُن، أمِس چھُ نیٖٹ کَرُن کالِفاے، أمِس چھِ فلاسفی پَرٕنۍ، أمِس چھِ انجینئرنگ کَرٕنۍ۔ أمۍ کوٚر عیال ضایع۔ کاش ژےٚ یہِ حدیث بوٗزمُت آسہِ ہے۔ رسول اللہ صلی اللہ علیہ وسلم کوٚروٕ بیان، فرمووُکھ، ییٚمۍ عیال کوٚر ضایع، ییٚمۍ عیالس سۭتۍ کوٚر ظلم و زیادتی۔ ظلم و زیادتی گوٚو یِہوٚے، ییٚمۍ نہٕ عیالس اسلٲمی تربیت دِژ، ییٚمۍ نہٕ عیالس قرآن ہوو، ییٚمۍ نہٕ عیالس حدیث ہوو۔ ییٚتہِ ووٚنُکھ، وَلہٕ حظ، مغربی تعلیٖم پٔرِن، ییٚتہِ چھِ کوٗر پران، مگر برونٛہہ کنہِ آسان غٲر۔ استاد چھُ مٲلِس برابر۔ استاد چھُ ہیٚچھناوان سٹوڈنٹن ڈسکو کرُن۔ انا للہ و انا الیہ۔ کٔشیٖرِ اندر گوٚو زیادَے طوفان۔ ییٚتہِ چھُ استاد وٕچھان تماش، سانہِ ہمشیر، میٲنۍ بیٚنہِ، سانہِ کورِ، یِم برونٛہہ کنہِ چھِ آسان ڈسکو کران، یِم برونٛہہ کنہِ چھِ آسان بٲتھ ونان، ریکارڈ ونان، ہُم چھِ آسان اُستاد خۄش۔ مول چھُ دپان، وٕچھ میٲنۍ کوٗر گۄڈٕنِکِس نمبرس پٮ۪ٹھ آیہِ ڈسکوس منٛز۔ کاش أمِس مٲلِس پتہ آسہِ ہے، اگر بہٕ گُزریوس، بہٕ چھُس نمازِ گُزار۔ بیان کوٚر رسول اکرمن صلی اللہ علیہ وسلمن، فرمووُکھ، اکھ مول آسہِ نمازِ گُزار، یہِ آسہِ واریاہ زیادٕ نیکوکار۔ ییٚلہِ عملن ہُنٛد حساب لاگہِ پروردگار، رۄبا سۄ گٔڑی کٔرزِ سانہِ خٲطرٕ سہل تہٕ آسان۔ آمین یا رب العالمین۔ فرمووُکھ، یہِ آسہِ پننیو عملو کِنۍ جنتی انسان۔ اللہ اکبر۔ مگر ییٚلہِ فرشتن حکم یی کرنہٕ، فرشتو، یہِ شخص نیہون جنتس، کوٗر گژھِ کھڑا۔ دپٮ۪س، اے مالک الملک پروردگار، اے احکم الحاکمین پروردگار، اے عدل و انصاف کرن والے پروردگار، آز چھُ سُہ دۄہ ییٚمہِ دۄہ نہٕ کٲنٛسہِ ظُلم گژھِ، ییٚمہِ دۄہ نہٕ کٲنٛسہِ زیادتی گژھِ۔ میون چھُ سوال، میون مول اوس نمازِ گُزار، دوٚپُس، کورِ ووٚن تھا زانٛہہ نماز پر؟ میون مول اوس تہجد پران، مگر یہِ اوس 30 ؤرِش جوانس ونان، أمِس لگہِ دۄدٕ زیٖٹھ۔ نہ حظ، آز چھِ ونٛدس اندر 6 بجے 10 منٹ چھِ قریباً آز فرض نماز، نمازِ فجر۔ کۭتیاہ مٲلۍ چھِ گژھان بیدار، یِم پننٮ۪ن بالغ اولادن چھِ تُلان نمازِ خٲطرٕ۔ أمِس چھُ ونان، اگر وۄنۍ کُنہِ ساتہٕ مٲلِس گژھِ تہِ ضمیٖر بیدار، دَپہِ، نہ حظ، أمِس اولادس چھِ نماز، موج چھَس دَپان، دَپان چھِس، بس وۄنۍ چھےٚ سا نمازٕے یوت، اَتہِ کٔمِس درٛاو وٕنیُک تام؟ وۄنۍ چھےٚ صرف نمازٕے یوت۔ یہِ اوسُے کالہٕ 12 بجہِ تام پران۔ أمۍ اوس کمرس چُٹکی تھٲومٕژ، أمۍ اوس کمرٕ بنٛد کوٚرمُت، یہِ اوس پننِس ایٖمانس سودا۔ ماجہِ چھُ باسان، یہِ شاید أنٛدرٕ کنی ڈاکٹر بنیومُت، یہِ شاید أنٛدرٕ کنی انجینئر بنیومُت۔ دپان چھَس، یہِ مہٕ تُلُن سُلے، أمِس گژھِ حرجہِ، أمِس لگہِ دۄدٕ ژیٚٹھ۔ ییٚتہِ چھُ 30 ؤرِش جوانس تہِ کٔشیٖرِ منٛز دۄدٕ ژیٚٹھ۔ کاش مول بیدار گژھِ۔ ییٚلہِ یہِ حساب و کتاب لاگہِ پروردگار، یِمے اولاد گژھن کھڑا، دپن، رۄبا، یہِ مول اوس نمازِ گُزار، تہجد گُزار، أمۍ چھُنہٕ زانٛہہ عیالس ووٚنمُت، تُہۍ پٔرِو نماز۔ حالانکہ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، نماز چھِ فرض اولادس، مسلمانس، ییٚلہِ یہِ کر آسہِ، 7 وُہُر آسہِ، 7 ؤری ییٚلہِ عمر آسہِ۔ فرمووُکھ، "واضربوهم علیہا وهم ابناء 10 سنین"۔ یِمن ٲسۍزیو لایان، عادت بنٲیزیوکھ 7 وُہٕرۍ پٮ۪ٹھٕے نماز پرنٕچ، حدیث پرنُک۔ اگر یِم 10 وُہٕرۍ وٲتۍ، نماز پرن نہٕ کینٛہہ، 10 وُہٕرۍ وٲتۍ، نماز پرن نہٕ کینٛہہ، فرمووُکھ، یِمن ٲسۍزیو لایان، "واضربوهم علیہا وهم ابناء 10 سنین"۔ ییٚلہِ یِم 10 وُہٕرۍ آسن، یِمن ٲسۍزیو لوٗر تُلان۔ امہِ پتہٕ ٲسۍزیوکھ لایان، تُہۍ کیازِ پٔرِو نہٕ نماز؟ یِمن ٲسۍزیو مار پیٖٹ کران۔ تَلہٕ حظ، یتھ مسجد منٛز کۭتیاہ چھِ آسان فجرس نماز؟ اکھ صف حظ، ڈۄڈ صف حظ، زٕ صف حظ؟ زیادٕ کھۄتہٕ زیادٕ ییٚلہِ آسان چھُ سانٮ۪ن مساجدن اندر، اوور آل ییٚلہِ أسۍ کتھ کرو، اکھ صف چھُ آسان نمازِ فجرس۔ سانہِ مسجد تہِ چھُ آسان اکوے صف۔ ییٚتہِ چھا زیادٕ آسان؟ ییٚتہِ تہِ آسہِ سُے اکوے صف آسان۔ جمعہ دۄہ تہِ ییٚلہِ أسۍ نماز پرنہِ یِمو، سُہ تہِ یِمو دوٗنیٚکۍ۔ دپان، نہ حظ، اسہِ بوٗز واز واریاہ۔ نہ حظ، اسہِ بوٗز دۄہے واز۔ وازا بوٗزُتھ ژےٚ یارٕ، مگر عملہِ ہُنٛد توفیٖق چھُے نہٕ ژےٚ میلان۔ رسول اکرم صلی اللہ علیہ وسلم آو وننہٕ، "وذکر فإن الذکری تنفع المؤمنین"۔ یا رسول اللہ صلی اللہ علیہ وسلم، صحابہ ٲسۍ حظ ایماندار؟ صحابن اوس حظ ایمان برابر؟ نہ حظ، کُس ژھُنہِ پننِس ایمانس ڈونٛٹھ، دپہِ نہ حظ، تِم ٲسۍ نہٕ ایماندار۔ رسول اللہ صلی اللہ علیہ وسلم چھُ وننہٕ یِوان، یِمن صحابن برونٛہہ کنہِ کٔرِو ذکر و اذکار، یِمن کٔرِو وعظ و نصیحت، یا رسول اللہ صلی اللہ علیہ وسلم۔ "وذکر فإن الذکری تنفع المؤمنین"۔ مومنن چھُ فٲیدٕ دِوان یہِ وعظ و نصیحت یا رسول اللہ۔ یِمن چھُ مومنن منٛز مشرب گژھان کانٛہہ چیٖز۔ ییٚلہِ یِمن وعظ نصیحت کرنہٕ چھِ یِوان، یِم چھِ واپس یِوان اعمالِ صالحاتن کُن یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ ٲسا تِمنٕے یوت ضروٗرت کِنہٕ اَسہِ تہِ چھِ ضروٗرت؟ اَسہِ چھَنہٕ آز ضروٗرت؟ زیادٕ چھِ اَسے ضروٗرت۔ أسۍ چھِ دُنیا کہِ یِوان مولوی صٲبَس تھاوان مِنت، أسۍ آیہِ نمازِ جمعہ پرنہٕ خٲطرٕ۔ مت آیا کرو پھر۔ نمازِ جمعہ خٲطرٕ یُس وقت مقرر آو کرنہٕ، یا ایھا الذین آمنو، مےٚ چھُنہٕ فِکرے تران گۄڈٕ، ییٚلہِ أسۍ قرآن پرو، اللہ تعالیٰ ہن کوٚر ایٖماندارن آلو، یا ایھا الذین آمنو۔ ایٖمان گوٚوا زبٲنۍ ہُنٛد دعویٰ کرُن؟ اہن حظ، بہٕ چھُسے ایٖماندار، نہ حظ، بہٕ چھُسے اہلِ حدیثن ہُنٛد کھڑپینچ، نہ حظ، بہٕ چھُسے جماعت اسلامیُک رُکُن، نہ حظ، بہٕ چھُسے بریلویتُک ٹھیکہٕ دار۔ اور فرمان، اذا نودی للصلاة من یوم الجمعة فاسعوا الی ذکر اللہ۔ ییٚلہِ ناد آسہِ جمعہ دۄہ لاینہٕ یِوان نمازِ ہٕنٛدِ خٲطرٕ، اذان آسہِ گژھُن، تُہۍ کُکُن ٲسِو یِوان؟ مساجدن کُن۔ أسۍ گژھان اَمے ساتہٕ بازر، أسۍ چھِ اَمے ساتہٕ کٲم پٮ۪وان، فلٲنۍ چیٖز حظ، فِستٲنۍ چیٖز حظ، پتہٕ یِوان 5 مِنٹہٕ کم اَکہِ نٮ۪ماز پرنہٕ خٲطرٕ۔ یہِ کۄس نٮ۪ماز گٔے؟ یہِ چھَنہٕ نٮ۪مازٕے۔ کیٛازِ حدیث مبارکس اندر چھُ ثٲبت، رسول اللہ صلی اللہ علیہ وسلمو کوٚر بیان، فرمووُکھ، ییٚلہِ امام چھُ خطبہ ہیٚٹھۍ پٮ۪ٹھ کھسان، یِم فرشتو تتھ تام لیکھان چھِ ناو، یِم چھِ وۄنۍ ڈٲری بنٛد کران تہٕ بیٚہوان خطبہٕ بوزنہٕ خٲطرٕ۔ میون مسلمان بزرگ، جوان، موج، ہمشیر، یِم چھِ آسان امہِ ساتہٕ تہِ کامہِ سۭتی آوٕرۍ۔ حالانکہ رۄبن ونیٛاو، ییٚلہِ ناد آسہِ گژھان، تُہۍ ٲسۍزیو دوران کُکُن؟ مساجدن کُن۔ فرماوان کہ رسول اللہ صلی اللہ علیہ وسلمو کوٚر بیان، ییٚلہِ یہِ گُزری شخص، یہِ آسہِ جنتی، مگر أمِس رُکایہِ عیال، أمِس رُکایہِ کوٗر، اولاد رُکایس جنتس گژھنہٕ نِش۔ رب العالمینس دپن، اے عدل و انصاف کرن والہِ رۄب، از کر اسہِ سۭتۍ رُت فٲصلہٕ۔ یہِ مول بنیو ظٲلم عیالس سۭتۍ، أمۍ مٲلۍ کوٚر نہٕ انصاف۔ أسۍ چھِ چانہِ دربارٕ یہِ درخواست کران، اسہِ سۭتۍ کر انصاف۔ کاش یہِ مول گژھِ ہے بیدار، پنُن عیال کرِہُن نمازِ خٲطرٕ تیار، دیٖنہٕ خٲطرٕ تیار۔ دٮ۪و اللہ تعالیٰ تۄہہِ تہِ بچایہِ، تُہنٛدِس عیالس تہِ بچایہِ از نارِ جہنم۔ اور بیٛاکھ اکھ شخص، یِمن خٲطرٕ بد دعاہُک حکم دیُت رسول اکرمن صلی اللہ علیہ وسلم۔ بوٗزِو، صحیح مسلم، کتاب المساجدس اندر حدیث، راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ، فرماوان بیان کوٚر رسول اکرمن صلی اللہ علیہ وسلم ہان، فرمووُکھ، من سمع رجلا ینشد ضالة فی المسجد۔ مسجد ہٕنٛدِس بارس اندر فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یُس شخص وُچھِ مسجد اندر کٲنٛسہِ شخصس اعلان کران تمہِ چیٖزُک یُس أمِس روومُت آسہِ، اوے چھِ أسۍ منع کران، ٲسۍزیو نہٕ کران اعلان یُس روومُت چیٖز آسہِ۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، من سمع رجلا، یُس بوزِ کٲنٛسہِ شخصس ونان، ینشد ضالة فی المسجد، أمِس آسہِ کانٛہہ چیٖز روومُت، پتہٕ کرِ اعلان، مےٚ حظ روو بٔٹوٕ، مےٚ حظ روو عٲنک، مےٚ حظ روو فلٲنۍ چیٖز، موبایل وغیرہ۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، حکم دیُتُکھ پننٮ۪ن اُمتین، فرمووُکھ، فلیقل لا ردها اللہ علیک۔ فرمووُکھ، أمِس ٲسۍزیو ونان، رۄبس ٲسۍزیو منگان، اے سانہِ رۄبہٕ، أسۍ چھِ منگان چانہِ دربار، ییٚمِس گژھِ نہٕ سُہ چیٖز میلُن واپس۔ أمۍ سٕنٛدِ خٲطرٕ کٔرۍزیو بد دُعا۔ رۄبس ؤنۍزیو، رۄبا، ییٚمِس گژھِ نہٕ سُہ چیٖز میلُن واپس کینٛہہ۔ فإن المساجد لم تبن لهذا، تِکیازِ مسجد آیہِ نہٕ امہِ خٲطرٕ بناونہٕ۔ مسجدن چھنہٕ اعلانو خٲطرٕ، ولہٕ حظ فلٲنۍ چیٖز حظ روو، فِستٲنۍ چیٖز حظ روو، کر حظ مسجد منٛز اعلان۔ دپان، تۄہہِ چھُو اہل حدیثو زیادٕ دیٖن ہیوٚتمُت بارِ۔ وۄنۍ کیٛاہ گژھِ اعلان کرنہٕ سۭتۍ؟ منع کوٚر رسول اکرمن صلی اللہ علیہ وسلم۔ اسہِ چھُ سُہ منہج، اسہِ چھُ سُہ طریٖقہٕ، اسہِ چھُ سُہ پیغام ٹوٹھ یُس بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ کرناوو نہٕ پانس بد دعا۔ رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، تٔمِس ٲسۍزیو ونان، چون چیٖز مہ میلی زٕہٕنۍ ژےٚ، تِکیازِ مسجد آیہِ نہٕ امہِ خٲطرٕ بناونہٕ۔ اور بیاکھ، ییٚمِس خٲطرٕ حُکم آو بد دعا کرنُک، سُہ گوٚو سُہ انسان یُس مسجد منٛز آسہِ خرید و فروخت کران، کارٕبار کران، کارٕبار بناوان مسجد اندر۔ پٔرۍزیو یورٕ گٔژھِتھ سنن ترمذی کتاب البیوع، صحیح حدیث مبارک، راوی چھُ یِہوٚے ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ فرماوان، بیان کوٚر رسول اکرمن صلی اللہ علیہ وسلم، فرمووُکھ، اذا رأیتم من یبیع او، فرمووُکھ، یُس تۄہہِ وٕچھُن چھُو شخص سُہ یُس مسجد اندر خرید و فروخت آسہِ کران، کارٕبار آسہِ کران، او یبتاع فی المسجد، یُس مسجد منٛز آسہِ کارٕبار کران، وَلہٕ حظ یہِ چیٖز ما ہٮ۪کھ، یَتھ چھُ یہِ قۭمَتھ۔ نہ حظ، مسجد منٛز چھُس اَپُز وَنہٕ یا، یہِ حظ چھُے 1000 رۄپیَس مےٚ مٔلۍ، رۄپیہِ 100 دِ نفع، 1100 حظ دِمَے، 1200 حظ دِمَے۔ نہ حظ، مسجد منٛز وَنہٕ یا اَپُز، باوضوٗ چھُس، مسجد منٛز چھُس۔ بیان کوٚر رسول اکرمن صلی اللہ علیہ وسلم، فقولوا لا اربح اللہ تجارتک۔ أمِس ٲسۍزیو بد دعا دِوان، وَنان ٲسۍزیوس، اللہ تعالیٰ مہ بنٲیِن چٲنِس تجارتس نفع بخش، زانٛہہ مہ دِیِنی نفع پروردگار۔ أمۍ سٕنٛدِ خٲطرٕ تہِ ٲسۍزیو بد دعا کران۔ بیٚیہِ تٔمِس شخصہٕ سٕنٛدِ خٲطرٕ یُس دُنیاہُک پُجاری آسہِ بنیومُت، ییٚمِس دُنیا آسہِ گوٚمُت سوار، دُنیا، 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 یُس مکان، دُکان، زمیٖن آسہِ پتہٕ لوٚگمُت۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحیح البخاری کتاب الجہاد والسیر کہِ حوالہٕ۔ راوی چھُ ابو ہریرہ، فرمووُکھ، تعس عبد الدینار والدرہم والقطیفۃ والخمیصہ۔ فرمووُکھ، تباہ گٔژھِن دینارن ہُنٛد بندٕ، درہمن ہُنٛد بندٕ، اور فرمووُکھ، قطیفن ہُنٛد بندٕ، خمیصن ہُنٛد بندٕ۔ قطیفہ تہٕ خمیصہ چھِ ونان ریشمی ژادر تہٕ اونہِ ہٕنٛز ژادر۔ یِمن امیُک شوق آسہِ، امیُک پلو، فرمووُکھ، سُہ بندٕ گٔژھِن ہلاک۔ بد دعا کوٚرُس رسول اکرمن صلی اللہ علیہ وسلم۔ یُس دینار، درہم، یُس پلو، پوشاک، ریشم، اون آسہِ ژھانڈان، فرمووُکھ، یہِ بندٕ گٔژھِن ہلاک، یہِ بندٕ گٔژھِن ہلاک۔ ان اعطی رضی، فرمووُکھ، ییٚلہِ میلان چھُس، تیٚلہِ چھُ گژھان رٲضۍ۔ دپان، ہے، مےٚ میلیو۔ وان لم یعط لم یرض، ییٚلہِ نہٕ أمِس یِم چیٖز میلان، یہِ چھُ رۄبس روشن۔ یہِ چھُ ناراض گژھان، دپان، رۄبن کیازِ دیُتُم نہٕ؟ یہِ چھُ ناراض روزان۔ ییٚمہِ سُنٛد یہِ طریٖقہٕ آسہِ، یہِ وۄتھُن بِہُن آسہِ، أمِس متعلق کوٚر بد دعا محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ تِکیازِ سنن ترمذیس اندر فرمو، بیٚیِس حدیث مبارکس اندر رسول اکرمن صلی اللہ علیہ وسلم ہن، راوی چھُ انس ابن مالک رضی اللہ تعالی عنہ، فرمان، من كانت الآخرة همه جعل الله غناه في قلبه وجمع له شمله۔ وٕچھِو، ییٚمِس آخرتس پٮ۪ٹھ آسہِ ایمان، یُس نہٕ دینارن تہٕ درہمن آسہِ پتہٕ روزان، فرمووُکھ، من كانت الآخرة همه جعل الله غناه في قلبه۔ فرمووُکھ، ییٚمِس آخرتٕچ فکر آسہِ، ییٚمِس آخرت آسہِ ٹوٹھ، أمۍ سُنٛد دل چھُ اللہ تعالیٰ غنی بناوان، امیر بناوان۔ فرمووُکھ، وجمع له شمله۔ فرمووُکھ، أمۍ سٕنٛدۍ یِم بِکھریمژٕ کامہِ آسن، اورٕ یور گٔمژٕ کامہِ آسن، یِمن کامٮ۪ن چھُ جمع کران ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ دل گژھِ غنی آسُن، امیر آسُن۔ مسجد چھِ رۄپیہِ لچھ قرضہٕ، یہِ والو نکھٕ انشاءاللہ۔ یہِ والو نکھٕ انشاءاللہ۔ اسہِ چھُ غنی دل، اسہِ چھُنہٕ دُنیا سۭتۍ کانٛہہ واسطہٕ۔ دُنیا چھُ بساوُن، دُنیاہس اندر چھُ روزُن، مگر دُنیاہٕے چھُنہٕ پنُن اصل ٹھِکانہٕ بناوُن۔ اصل ٹھِکانہٕ چھُ سون آخرت۔ والآخرة خیر و ابقی۔ بہتریٖن چھُ آخرت، بابقا آخرت۔ آخرت خٲطرٕ کرو تیٲری، دل بناوو غنی، أسۍ خرچاوو۔ فرموو دوٚیِم شخص، وأتته الدنيا وهي راغمة۔ فرمووُکھ، أمِس شخصس نِش چھُ دُنیا یِوان ذلیل لونڈی بٔنِتھ۔ یعنی أمِس چھُ دُنیاہٕے پتہٕ روزان، یہِ چھُ روزان آخرتس پتہٕ، دُنیا چھُ أمِس پتہٕ پتہٕ پکان پانے۔ ییٚمِس آخرتٕچ فکر آسہِ، تٔمِس چھُ دُنیا پتہٕ لاران ضروٗری۔ فرمووُکھ، ومن كانت الدنيا همه جعل الله فقره بين عينيه۔ فرمووُکھ، ییٚمِس شخصس آخرتٕچ آسہِ نہٕ فکر کینٛہہ، دُنیہٕچ آسہِ فکر، دیٖنارن درہمن ہٕنٛز آسہِ فکر، فرمووُکھ، اللہ تعالیٰ چھُ أمِس برونٛہہ کنہِ انان دۄشوٕنی أچھن محتٲجی، غریٖبی، مُفلِسی۔ یہِ چھُ دپان، اگر مےٚ مسجد رۄپیہِ 1000 دیُت، لچھس اگر 1000 ووت، اتہِ روزن 99,000۔ أمِس چھُ دِل بیٚہوان أتھۍ سۭتۍ۔ یہِ چھُ دپان، ہے، مےٚ پزِ نہٕ 1000 دیُن۔ یہِ چھُ مسجد دِوان، کیٛاہ حظ؟ ژھیوٚنمُت 10 رۄپیُن۔ أمِس آسان ژھیوٚنمُت نوٹ، سُے دِوان مسجد، دپان، یہِ روٚٹ نہٕ کٲنٛسے اورٕ، وۄنۍ کرو مسجد والٮ۪ن حوالہٕ۔ تُہۍ وٕچھزیو، عموٗمی طور مسجدن ہُنٛد حال چھُ یِہوٚے۔ اَسہِ یُس نہٕ رۄپَے نٮ۪برٕ چھِ چلان، سۄ چھِ أسۍ کران مسجد انتظامیہس حوالہٕ۔ وَلہٕ حظ، وۄنۍ چلی ییٚتے۔ أمِس چھُنہٕ آسان کٲنٛسے یہِ روٚٹمُت۔ فرمووُکھ، یہِ چھُ دُنیہُک پُجاری آسہِ بنیومُت، ییٚمِس دُنیا آسہِ گوٚمُت سوار۔ أمۍ سٕنٛدٮ۪ن دۄشوٕنی أچھن برونٛہہ کُن چھُ اللہ تعالیٰ انان غریٖبی، محتٲجی۔ فرمووُکھ، وفرق عليه شمله۔ فرمووُکھ، یِم أمِس جمع آسن کامہِ، ہے، مےٚ چھِ یہِ کٲم، یہِ کٲم، یہِ کٲم کرٕنۍ، أمۍ سٕنٛز یِم جمع کامہِ چھُ بِکھراوان پروردگار۔ أمِس چھَنہٕ اَتھٕ وَتھٕ یِوان، ہے، بہٕ کۄس کٲم کرٕ؟ ہُہ کرا، یہِ کرا، کِنہٕ یہِ کرٕ؟ ولم يأته من الدنيا إلا ما قدر له۔ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم ہن، فرمووُکھ، حالانکہ أمِس چھُ دُنیاہَس منٛز تیُتُے میلان، یوٗتاہ أہنٛدِس تقدیٖرس اندر لیوٚکھمُت چھُ ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ یِم ٲسۍ تِم اشخاص، یِم ٲسۍ تِم کامہِ، یِم ٲسۍ تِم شخص، یِمن بد دعا کوٚر رسول اکرمن صلی اللہ علیہ وسلم۔ رب بچٲیِن أسۍ یِمو اشخاصو نِش۔ وآخر دعوانا أن الحمد لله رب العالمين۔